بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، بہٕ چھُس فاروق شاہیٖن، ٹیٖچر UPS کرگامہ، زون لنگیٹ۔ یہِ چھِ کٲشِر کِتاب ژوٗرمہِ جمٲژ باپتھ، تہٕ آز چھُ اَسہِ اکھ لیسن پَرٕنۍ یَتھ کٲم۔ ٹاٹھیو بچو، میانہِ لیسنہٕ سمجھنہٕ خٲطرٕ، پرنہٕ خٲطرٕ، تُہۍ ہیٚکِو کٔرِتھ میٲنۍ یوٗٹیوٗب چینل سبسکرایب۔ تہٕ آز پَرو أسۍ لیسن یَتھ سبقَس چھُ ناو کٲم۔ اَمِکۍ الفاظ چھِ، لفظ چھِ کِچن، چھان، دٔسِل، کمپیوٗٹر، لَرِ، کھۄربانہٕ۔ گۄڈٕ وَنو بہٕ یِمَن لفظن تۄہہِ معنی۔ کِچن گوٚو سُہ، ییٚتہِ أسۍ رَنان پَکان چھِ۔ چھان گوٚو یَس اِنگلِش پٲٹھۍ کارپٮ۪نٹر چھِ وَنان، یُس اَسہِ مکان چھُ بَناوان۔ دٔسِل گوٚو یُس أسۍ مکان چھِ بَناوان، چھان چھُ دارِ گَران، دروازٕ گَران، دروازٕ دارِ بَناوان۔ دٔسلہٕ سٕنٛز کٲم چھِ آسان دیوار کھالٕنۍ، کٕن دیُن۔ کمپیوٗٹر چھُ تۄہہِ پَتہٕے، لَرِ گٔے مکان، یِمَن منٛز أسۍ روزان چھِ۔ کھۄربان گٔے بوٗٹ، شوٗز۔ کٲم چھُ وٕچھُن اَسہِ، لیسنہِ چھُ ناو، سبقَس چھُ ناو کٲم، یعنی مُختٔلِف لُکھ چھِ مُختٔلِف کامہِ کران، کٕم کٕم کامہِ چھِ کران۔ اشرف چھُ کمپیوٗٹرَس پٮ۪ٹھ لیکھُن ہیٚچھان۔ یہِ چھُ تۄہہِ پوٗرٕ پٲٹھۍ سمجھ یِوان کہِ یُس یہِ اشرف چھُ، یہِ چھُ کمپیوٗٹرَس پٮ۪ٹھ ہیٚچھان لیکھُن۔ عٲدِل چھُ بٲیِس فون کران۔ فون چھُ کران موبایلہٕ تھرٛوٗ، موبایلہٕ ذٔریعہٕ۔ گوٚو، عٲدِل چھُ کران بٲیِس سۭتۍ کَتھ باتھ، مگر فونَس پٮ۪ٹھ۔ ڈرایور چھُ گٲڑۍ چلاوان۔ ڈرایور سٕنٛز کٲم چھِ آسان گٲڑۍ چلاوٕنۍ، تہٕ سُہ چھُ چلاوان گٲڑۍ، یہِ چھِ تٔمۍ سٕنٛز کٲم۔ ممی چھےٚ کِچنَس منٛز بَتہٕ رَنان۔ ممی ہٕنٛز کٲم چھِ، سُہ چھُ شُرٮ۪ن خٲطرٕ، پنٛنِس عیالَس خٲطرٕ کِچنَس منٛز رَنان بَتہٕ، تِکیٛازِ کِچنَسٕے منٛز چھُ یِوان رَننہٕ پاکوان۔ گاشہِ چھُ بازرٕ سودا اَنان۔ یُس گاشہِ چھُ، یہِ چھُ لٔڑکہٕ اَکھ آسان، سودا چھُ اَنان یہِ کَتہِ؟ بازرٕ، تِکیٛازِ بازرٕ چھُ پرٛٮ۪تھ کانٛہہ چیٖز میسر آسان، تہٕ اَوٕ کِنۍ چھِ اَنان بازرٕ سودا۔ بیٛاکھ جملہٕ چھُ، دیٖدی چھےٚ کۄکرَن پھل ترٛاوان۔ چوٗنٛکہِ کۄکَر چھِ پھل کھٮ۪وان، چاہے دانہِ کھٮ۪ن، مکٲے کھٮ۪ن، توٚمُل کھٮ۪ن، تہٕ اَتھ چھِ وَنان پھل۔ تہٕ دیٖدی چھِ وَنان بَڑِ بیٚنہِ، بَجہِ بیٚنہِ، تہٕ یہِ چھِ کۄکرَن ترٛاوان پھل۔ ڈیڈی چھُ باغَس سَگ دِوان۔ ڈیڈی سٕنٛز کٲم کیٛاہ چھُ؟ سُہ چھُ گوٚمُت باغَس منٛز یا گَرِ چھِ پارَک آسان، تَتہِ چھِ کُلۍ آسان، پوشہٕ کُلۍ، تِمَن چھُ سُہ سَگ دِوان۔ سٲری چھِ کٲم کران، أکۍ سٕنٛز کامہِ ہُنٛد فٲیدٕ چھُ بیٚیَن لوٗکَن تہِ واتان۔ اگر کٲنٛسہِ ہٕنٛزِ کامہِ سۭتۍ بیٚیَن لوٗکَن فٲیدٕ واتہِ نہٕ، سارنٕے باپتھ گژھِ زِندٕ روزُن مُشکِل۔ اَوَے چھِ أسۍ سٲری لوٗکھ پنٛنہِ باپتھ تہٕ بیٚیَن ہٕنٛدِ باپتھ کٲم کران۔ وٕچھِو ٹاٹھیو بچو، أسۍ چھِ أکِس سماجَس منٛز روزان۔ سماجَس منٛز چھِ مُختٔلِف لُکھ مُختٔلِف کامہِ کران۔ کانٛہہ چھُ کھارٕ کٲم کران، کانٛہہ چھُ زٔمیٖندٲری کران، کانٛہہ چھُ کمپیوٗٹرَس پٮ۪ٹھ آسان، کانٛہہ چھُ دفترَس منٛز کٲم کران۔ یِم کامہِ یِم چھِ کران چھِ، یِم چھِ سٲری اکھ أکۍ سٕنٛدِ خٲطرٕ کران۔ اَتہِ چھُ باقیَن لُکَن تہِ حاجت نیران، یِم نہٕ یِم کامہِ چھِ کران کِہیٖنۍ۔ مثال کے طور پر، کانٛہہ زٔمیٖندار چھُ سبزی وۄپداوان، یہِ سبزی چھُ سُہ مارکیٹَس منٛز کٕنان یا ہمساین کٕنان، تہٕ اَمہِ سۭتۍ چھُ باقیَن لُکَن فٲیدٕ واتان۔ یِتھَے کٔنۍ بیٛاکھ نفر چھُ بیٚیہِ کانٛہہ بِزنِس کران، بیٛاکھ نفر چھُ کمپیوٗٹر شاپ چلاوان، تَتہِ چھُ سُہ فوٹو سٹیٹ کران۔ یِتھ کٔنۍ چھُ واتان مُختٔلِف لُکَن فٲیدٕ کہِ تِمَن چھُ آسان فوٹو سٹیٹ ضوٚرَتھ۔ گوٚو، أکۍ سٕنٛدِ سۭتۍ چھُ واریاہَن فٲیدٕ واتان۔ اَتھ چھِ وَنان سماج۔ گرٛیٖسۍ یِم چاروٲے رَچھان چھِ یا یۄس وٲر کَماوان چھِ، تِم چھِنہٕ تہِ سورُے پنٛنہِ باپتھ کران۔ یَتھ کِتابہِ منٛز چھِ کینٛہہ مِثال دِتھ، اَمہِ سۭتۍ یِیو تۄہہِ زیادٕ پٲٹھۍ سَمٕجھ کہِ گرٛیٖسۍ یعنی یِم، یہِ ہسا یہِ، سٲنۍ گرٛیٖسۍ بٲے چھِ، سٲنۍ زٔمیٖندار بٲے چھِ، یِم چھِ وٲر بَناوان۔ وٲر، تَتھ منٛز چھِ ہاکھ آسان، مُجہِ آسان، گازرِ آسان، پھوٗل گوبی آسان، بنٛدٕ گوبی آسان، ٲلوٕ، رازما، گَنٛڈٕ، گوٚو مُختٔلِف سبزی چھُ سُہ بَناوان، کَماوان، تہٕ تِم سبزی چھِ باقی لُکھ تہِ پنٛنہِ خٲطرٕ ہٮ۪وان، تہٕ یِتھ پٲٹھۍ چھُ لُکَن حاجت نیران۔ ٹاٹھیو بچو، آز پَرو أسۍ ییٚمہِ لیسنہِ ہُنٛد یُتُے، تہٕ اِنشاء اللہ بیٚیہِ ہَن پَرو صُبحَس، أتی گژھِ اَسہِ واضح تَرِ اَسہِ فِکرِ کہِ پوٗرٕ لیسن تَرِ اَسہِ فِکرِ، بیٚیہِ کَرو سوال تہِ۔ توٚتامَتھ خدا حافظ، السلام علیکم۔